آ، یہِ کیٛاہ وَنان یہِ؟ زمانہ خرابے، اوٗ تہٕ اوٗ۔ اَپے، بہٕ نیرَے۔ پتہٕ نیر۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا YouTube channel Rafi Abad Rounders. Subscribe now. گوٚژھ نہٕ راوُن مول تہٕ موجی، تِم چھِ آسان سِر بوجی۔ گوٚژھ نہٕ راوُن مول تہٕ موجی، تِم چھِ آسان سِر بوجی۔ موت والان مُلہٕ شاہ زادٕ زانہِ سُے یَس راوِ یاد۔ ہا پانو یہِ کسوٗر گیوٗلوٗم، یَس مےٚ گیوٗلوٗم پانس میوٗلوٗم۔ ہا پانو۔ موجی، دُکانٕے چھُ بنٛد۔ تَلَے بیٚہہ ژٕ پَتھر۔ آرام سان بیٚہہ۔ یہِ کوٚت چھُ اَسہِ گوٚمُت؟ کِنہٕ؟ ژےٚ چھا پتہ کَتہِ چھِ گوٚبرا؟ وۄنۍ کیٛاہ کَرو؟ کیٛاہ کَرو؟ وۄنۍ نیرو گَرَے وَلہ۔ ژےٚ ما چھی زیادتی باسان، تیٚلہِ والَتھ بہٕ اوٗرۍ۔ نہ، وَلہ۔ بہٕ رَکاوَن یَتہٕ کانٛہہ گاڑِ وول موجی۔ نہ، وَلہ لَگہِ رَتھ چھِ وٕچھِنۍ۔ گوٚبریا، ژےٚ ما چھی موبایل؟ بہٕ کَرٕ ہا ییٚمِس میڈِکَل وٲلِس فون، مےٚ چھِ موج بٮ۪مار۔ تَلہ دِ یوٗرۍ، بہٕ کَرٕ ہا أمِس فون۔ گوٚبریا، یہِ آسہِ سُچ آف یِوان، یہِ آسہِ شاید نمبرٕے بنٛد۔ رَٹ ژٕ موبایل، موجی وَتھِ، أسۍ ہا نیرو گَرٕے۔ پَتہٕ کَرو أسۍ کٲم، بہٕ اَنَے ژٕ توٗرۍ ژےٚ، ہاں؟ پَتہٕ ژےٚ ما چھی زیادتی باسان، تیٚلہِ رَٹہٕ بہٕ گٲڑۍ اَتھ تہٕ کانٛہہ، بہٕ والَتھ ژٕ اوٗرۍ۔ پَکہِ وَتھ، وَتھ، بہٕ اَنَے پَتہٕ ژٕ توٗرۍ۔ وٲے۔ مےٚ لوٚگ نا یورٕ موجہِ پننہِ زُخم کھۄرَس۔ جی۔ پَتھ پوٚکُس ہے۔ اَے وٲے۔ اَے وٲے۔ ژےٚ ما چھی باسان زیادٕ تہِ؟ نہ، نہ، کینٛہہ چھُنہٕ پَرواے۔ تیٚلہِ گژھٕ بہٕ، اَنہٕ بہٕ گٲڑۍ کِنہٕ؟ نہ، نہ، تھاو۔ کِنہٕ وۄنۍ زیادٕ تہِ ما چھُ باسان؟ مےٚ چھِ پَے ژٕ چھُکھ نہٕ وَنٲنی۔ نہ، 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 تھاو۔ مےٚ باسان بہٕ گژھٕ تٔمِس ڈاکٹرَس گَرٕ، میڈِکَل وٲلِس، بہٕ اَنَے سُہ گَرِ یوٗرۍ۔ اَدٕ نیر گژھ لَگہِ۔ کِنہٕ؟ اَدٕ نیر گژھ لَگہِ۔ بہٕ اَنہٕ اورَے۔ خۄدا کٔرِنۍ میون کامیٲبی۔ خۄدا صٲب بَنہِ اَصٕل۔ خۄدایا، کٔرۍزٮ۪ن کامیاب، ہمیشہِ تھٲیزٮ۪ن کامیاب، تھٲیزٮ۪ن ہمیشہِ خۄدایا گَرِ۔ اسی لیے اَصٕل کوٚر، اگر نہٕ مےٚ یہِ آسہِ ہے کینٛہہ، بہٕ کیٛاہ کَرٕ ہا خۄدایا؟ یہِ گژھِ نہٕ زانٛہہ یہِ ناخۄش روزُن خۄدایا۔ نبی صلی اللہ علیہ وسلم، بیٚیہِ ماجہِ ہُنٛد وَدُن۔ السلام علیکم آپا۔ وعلیکم السلام۔ گوٚبُر کُس چھُ؟ ٹھیٖک چھِو حظ؟ کَتہِ، گوٚبُر، أسۍ کَتہِ چھِ ٹھیٖک، گوٚبُر، کَتہِ چھِ ٹھیٖک؟ یِم تانۍ مالٕکۍ لٔڑکہٕ چھِ نا، یِم ٲسۍ نہٕ پَکان پَتہٕ پَتہٕ، یِمَن دِوان وَتہِ پَکنَے۔ زمانہ خراب ہے۔ اَدٕ وَن ژٕ کُس؟ پیشَن ما چھَکھ نا؟ بہٕ چھُس نا سُے ییٚمۍ خانٛدر کوٚرنو تۄہہِ۔ وجہ، خۄدا کٔرِنۍ بربٲدی سٲنِس خانَس تہِ۔ ہا، مےٚ کیٛاہ کوٚرمَے؟ سُہ حظ چھِ ٹھیٖک نوشہِ۔ اَدٕ ژےٚ پٔشرٲوتھن میٲنِس کُٹھِس، کیٛاہ وَنَے بہٕ ژےٚ؟ اگر نہٕ مےٚ کُٹھ آسہِ ہے کینٛہہ، بہٕ کیٛاہ کَرٕ ہا؟ آ، زمانہ خراب ہے۔ تیٚلہِ دیُتا مےٚ تِمو دھوکہٕ۔ اَدٕ کیٛاہ دیُتا؟ دھوکہٕ دیُتُتھ ژےٚ اَسہِ۔ کیٛاہ وَنَے بہٕ، میٲنِس کُٹھۍ سٕنٛز زِندگی کٔرٕتھ خراب۔ ژےٚ کٔرٕتھ ژےٚ۔ نہ، تَتہِ چھِ یِم محلہٕ چہِ یِم زَنہِ آسَے نا، تِم آسہٕ أمۍ سٕنٛز تعریٖف کَران۔ تَوَے دوٚپ مےٚ سُہ لَگہِ تُہٕنٛدسٕے گَرَس۔ ہے، سٲنِس تَتہِ کیٛاہ تعریٖف کَرُن؟ اَسہِ کوٚر نہ کَم فان یہِ گوٚبرا۔ ہا، ہا۔ سون خانہ کوٚرُن خراب۔ تٔمِس تہِ کٔرِن خانہٕ خۄدا صٲب خراب، تُہٕنٛدِس خانَس تہِ لٔگِن نار۔ تیٚلہِ دیُت نا مےٚ تٔمۍ دھوکہٕ۔ دھوکہٕ دیُتُن اَسہِ، ژےٚ کیٛاہ دیُتنَے دھوکہٕ؟ دھوکہٕ دیُتُن ژےٚ اَسہِ بیٚیہِ تٔمۍ۔ ہاے نا۔ تۄہہِ دۄنوَیو کوٚروٕ میٛٲنِس کٲنٛسہِ زِندگی خراب۔ نا موجی۔ تۄہہِ دۄن تہِ گژھیو کَرٕنۍ میٛٲنۍ، خۄدا صٲب گژھِ میون بوزُن۔ آ نا موجی، مےٚ کیٛاہ دھوکہٕ دیُت وۄنۍ؟ اچھا ژٕ وَن تہٕ مےٚ، یِم تانۍ مال لٔڑکہٕ کۭتیٛاہ بے شرم، یہِ بوٗز۔ ییٚتہِ حظ چھِ ماحول تہِ خراب گوٚبرا، ییٚتہِ حظ چھِنہٕ بَنان آز کورٮ۪ن نٮ۪بر نیرنُے۔ ییٚتہِ کَتہِ چھِ بَنان نٮ۪بر نیرُن آز؟ یِمَن چھَنہ أچھَن گاش کہِ بہٕ کُس چھُس، کیٛاہ چھُس۔ وۄنۍ چھَنہٕ چٲنۍ چھَنہٕ کَتھٕے، وۄنۍ چٲنۍ اَکھ کَتھ۔ دَپان چھِ کورٮ۪ن چھِنہٕ بَنان آز نٮ۪بر نیرنُے۔ پَگاہ اَکھ لٔڑکی پَتہٕ پَتہٕ دَپان، مےٚ کیٛاہ ژھانٛڈ رِشتہٕ، بہٕ ژھانٛڈَے عٲش کٔرِتھ۔ پَتہٕ وَنان دَپان، نہ ژےٚ کَتھ چھُے رِشتہٕ ژھانٛڈُن، ژٕے کَر مےٚ سۭتۍ۔ اوہ، اوہ۔ پوٚز ووٚن مےٚ باسان کَتھ، اوسمُت خانہٕ تہٕ برباد کٔرِتھ۔ اَدٕ کیٛاہ کَر خانہٕ پَتہٕ؟ سون خانہٕ کوٚرُتھ برباد، بہٕ کَرٕ تَس سۭتۍ خانہٕ تہٕ برباد۔ یِم چھِنہ بے شرم لٔڑکہٕ۔ اوہ، اوہ، بیٚیہِ ٲسِن یِم ٹارِ کھالان لٔڑکہٕ۔ سُہ اوس یا پَتہٕ آسان بَلاے۔ آز حظ چھُ ماحول خراب گوٚبرا۔ یہِ شارِق صٲب کَتہِ چھُ چون؟ مےٚ ٲس تٔمِس سۭتۍ کَتھ کَرٕنۍ۔ تٔمۍ دوٚپ بہٕ گژھٕ ہا یور، ییٚتہِ اوس نہٕ ڈاکٹر کِہیٖنۍ، دوٚپُن بہٕ گژھٕ یور، اوٗرۍ ژھُن گرٕ گژھ۔ اچھا، وۄنۍ یہِ۔ پَتہٕ کَریونَس فون، تٔمِس اوس فون سُچ آف۔ وۄنۍ آسہِ اورٕ ما آسہِ پَکان۔ موجی، او گوٚبرا۔ یہِ کُس بَلاے آمٕژ یور؟ آو کھا؟ ہاے آپا، یہِ کُس ہے چھِ یہِ نان زیوٗٹھ؟ یہِ حظ چھُم کوٚٹ۔ یہِ چھِ مےٚ وَنان نان زیوٗٹھ، تٔمۍ دوٚپ مُشرتُن تَگہِ ژٕ مےٚ رانٛٹَس۔ حالے کیٛاہ کوٚر، یہِ چھُ زمانہ خراب ہے۔ یہِ چھُ میٲنۍ مۄکُل۔ یہِ زمانہ خراب کران ہے، تٔمۍ آو میٲنۍ موج یَپٲرۍ ڈوٚناوُن پانَس یہِ۔ آپا، یہِ کُس لٔڑکہٕ چھُ؟ یہِ کَتہِ چلہِ مارکیٹ؟ یَپٲرۍ چلاوان مسا مسا مارکیٹ۔ ژےٚ کیٛاہ مسا مسا مارکیٹ؟ سُہ مےٚ چھِی نہٕ، سُہ کُس معٲشی أنۍ تھَن، مےٚ سوٗز سُہ واپَس اوترٕ گَرٕ دَفعہ۔ حالے یہِ کیٛاہ چھِ وَنان آپا؟ مےٚ نہ چھُنہٕ بَنان أمِس۔ ہے، مےٚ نہ چھُنہٕ سُہ ضوٚرتھٕے۔ ژٕ تہِ وۄنۍ کَرے مےٚ ییٚتہِ ژےٚ چوب، کَران چھِ بے دۄہ۔ مےٚ نہ چھِنہٕ بَنان أمِس کُن وٕچھنٕے۔ یہِ ہا چھِ، أمِس ہا چھِ نوٚنُش، یہِ ہا چھِ مےٚ کَران خراب۔ ہے، یہِ چھِ ڈرامہ وَنان، ژےٚ نوٚنُش، نوٚنُش بیٛاکھ آیا، ژٕ وَتھ مےٚ، ژےٚ چوب، مےٚ چھِ پَنُن گیس۔ وۄنۍ تٔمۍ دۄہ سُہ رانٛٹَس یور۔ موج پَنٕنۍ رَچھِ۔ ژٕ کیٛاہ ڈرامہ چھُکھ وَنان؟ نہ چھُکھ ژٕ ہُمہِ دُنیاہٕچ، نہ چھُکھ ژٕ ییٚمہِ دُنیاہٕچ۔ حالے آپا، زمانہ خراب ہے۔ یہِ کیٛاہ وَنان یہِ؟ أمِس ہا پیوٚو رِشتہٕ اَنُن تَمہِ دۄہ ڈرٛینہِ منٛز۔ ہے، اَسہِ چھِ پَتہ ڈرٛینہِ منٛز ہا پیوٚو اَنُن۔ تُلہ وَتھ نیر ژٕ یَتھ منٛز۔ بہٕ ما کھالہٕ تَتھ پٮ۪ٹھ، بہٕ پیٚیہِ بٔلۍ پھولہ۔ یہِ کیٛاہ وَنان یہِ؟ زمانہ خراب ہے۔ اوٗ تہٕ اوٗ۔ آپے، بہٕ نیرے۔ پَتہٕ نیر۔ اَدٕ بِہِو خۄدایَس حوالہٕ۔ موجی، نہ، یہِ بیٚیہِ زَن یی یور، بہٕ ٹُکراوٕ ییٚمِس زنٛگہٕ أتی۔ بہٕ کیٛاہ کَرَس، یہِ ٲس یہِ چانہِ زَنہِ ہٕنٛز تعریٖف کَران، چانہِ تعریٖف ٲس کَران۔ دَپان ٲس، سۄ چھِ یِتھ پٲٹھۍ تہِ، سۄ چھِ ہُتھ پٲٹھۍ تہِ، سۄ چھِ یِتھ پٲٹھۍ۔ بہٕ گٔیَس ہور أمِس ڈاکٹرَس نِش۔ کیٛاہ ووٚننَے گوٚبرا؟ سُہ ووٚن تَتہِ کِہیٖنۍ، تِم ما کَرَن پانَے تیٚلہِ فون، سۄ یی پانَے یوٗرۍ۔ وَلہٕ ٹھیٖک حظ چھُ۔ بہٕ نیرٕ اُکنُے آو، ہا؟ اَدٕ لَگیو اورٕ۔ اَدٕ کَر ژٕ حال آرام۔ ہے سَنان مےٚ تہِ لَگیا۔ السلام علیکم دوستو، مےٚ چھُ عمیر۔ تُہۍ ٲسِو ٹھیٖک۔ اگر تۄہہِ سون ویٖڈیو پسنٛد، تیٚلہِ کٔرۍزیو لایک، شیر، کمنٹ، سبسکرایب۔ مٲلِس ماجہِ کہِ خٲطرٕ کر باے۔ السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو ٹھیٖک۔ تۄہہِ چھُ یِوان گُزٲرِش اکھ کرنہٕ، تُہۍ چھِو سٲنِس ویٖڈیوَس پٮ۪ٹھ یِوان، مگر تُہۍ چھِو نہٕ سون ویٖڈیو فُل وٕچھان کینٛہہ۔ تۄہہِ چھُ یِوان گُزٲرِش کرنہٕ، سُہ وٕچھِو فُل، بیٚیہِ کٔرِو سپوٹ۔